وٕچھ میٛانیو ٹاٹھیو بچو، اَسہِ پوٚر سبق کٔشیٖرِ ہٕنٛز کینٛہہ پرٛانہِ عمارژ، تہٕ وۄنۍ چھِ اَسہِ کینٛہہ خٲلی جایہِ، تِم چھِ پُرنہِ اَسہِ۔ تُہۍ تھٲیِو یُکُن توجہ، تہٕ أسۍ پَرو یِم خٲلی جایہِ۔ تہٕ یِم خٲلی جایَن منٛز چھِ یِم الفاظ چھِ اَسہِ اورَے دِتھ، تہٕ یِم چھِ مُنٲسِب الفاظ اَسہِ یِمَن منٛز بَرٕنۍ، تہٕ اَسہِ چھِ تِم مُنٲسِب الفاظ لیکھمٕتۍ سۄرخ مِلہِ سۭتۍ۔ میٚژِو بانہٕ بناون وٲلِس چھِ کرٛال وَنان۔ اَتھ یی کرٛال۔ یِتھَے پٲٹھۍ چھُ نٔیِم، نَیہِ منٛز تیٖر رَچھَن وٲلِس چھِ پۄہَل وَنان۔ تہٕ دٔہِم چھُ رنٛگ کَرَن وٲلِس چھِ رنٛگُر وَنان۔ کٔہِم چھُ پَلوَن رۄپھ کَرَن وٲلِس چھِ رۄپھ گُر وَنان۔ بٔہِم، آب سارن وٲلِس چھِ پانیُر وَنان۔ تُرٛوٲہِم، زیُن ژَٹَن وٲلِس چھِ تبردار وَنان۔ 14ہِم، نَمدٕ بناوَن وٲلِس چھِ نَمدٕ گوٚر وَنان۔ تہٕ 15ہِم چھُ ژۄچہِ بناوَن وٲلِس چھِ کاندُر وَنان۔ ٹاٹھیو بچو، یِم کٔرۍزیو ٹھیٖک پٲٹھۍ یاد۔ ٲسِن اِجازت، پگاہ کرو تۄہہِ سۭتۍ بیٚیہِ مُلاقات۔ خدا حافظ۔